ٹھیٖک چھُ، أسۍ وٕچھو جلدی کینٛہہ آیت۔ گٔنزرُن 14:2-4، گٔنزرُن 14:2-4۔ تہٕ سٲری اسرائیل لٔگۍ موسیٰ ہس تہٕ ہارونس پٮ۪ٹھ وورٕ وورٕ کرنہِ تہٕ سٲری دوٚر لوٚگ تِمن نِش دوٗر گژھنہِ۔ جان گوٚو، أسۍ مرہو ایجپٹس منٛزٕے یا یتھ جنگلس منٛز مرہو۔ یہِ چھِ سٲنۍ خٲہِش، أسۍ ٲسۍ یژھان تٔتی مرہو یا وۄنۍ مرو ییٚتٮ۪تھ، کینٛہہ تہِ چھُنہٕ جان سپدان۔ کۭتہِ کالہٕ پٮ۪ٹھ چھِ أسۍ ییٚتٮ۪تھ پہاڑس أنٛدۍ پٔکۍ چکر لگاوان؟ یہِ اوس نہٕ تِمن فِکری تران، اتھ منٛز چھِ تِہنٛز غلطی۔ تُہۍ ہیٚکِو ٲسِتھ، ییٚلہِ أسۍ پانس ییٚتہِ مران ٲسۍ، یِہوہ کیٛازِ چھُ اَسہِ تَمہِ مُلکہٕ منٛز کٔڑِتھ تلوارِ سۭتۍ مرناوُن یژھان؟ سٲنۍ شُرۍ بٲژ مرن سانہِ خٲطرٕ۔ روٗز نا جان، أسۍ گژھو مصر واپس، ییٚتہِ پٮ۪ٹھ أسۍ آیہِ، واپس گژھو ییٚمہِ زندگی زُونہٕ أسۍ عٲدی چھِ۔ تٔتی میلہِ خوشی۔ آ، تھوڑا چھُ مُشکِل ییٚتہِ پٮ۪ٹھ، سٮ۪ٹھاہ مُشکِلو منٛز گُزرے۔ شاید چھِنہٕ چیٖز تیوٗتاہ جلد سپدان، کیٛازِکہِ گژھو نہٕ أسۍ واپس تۄہہِ منٛز۔ کۭتیٛاہ چھِ زانان أسۍ کٕمو حالاتو منٛز درٛاے نٮ۪بر؟ تیٚلہِ کیٛاہ چھِو زانان؟ مےٚ کُن وٕچھِو، کیٛاہ خۄداے بنوو نا دُنیاہَس منٛز اکھ چیٖز تیُتھ تۄہہِ خۄش تھٲوِوٕ؟ دُشمن سٕنٛز خوشی کٔرِو یاد۔ گٔنزرُن 20:3-5۔ تہٕ تِم لوٗکھ لٔگۍ موسیٰ سۭتۍ وَنان، لڑٲے کرنہِ جان روزِ ہے، أسۍ مرہو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سٲنۍ بٲے یِہوہَس برونٛہہ کنہِ موٗدۍ۔ تہٕ تُہۍ کیٛازِ أنِو یِہوہ سُنٛد دوٚر یَتھ جنگلس منٛز؟ أسۍ مرو ییٚتی پننٮ۪ن مویشن سۭتۍ، تہٕ ژےٚ کٔڑِتھ أسۍ مصرٕ منٛز تہٕ أنِتھ یَتھ خراب جایہِ منٛز۔ کیٛازِ أنِتھ یَتھ خراب جایہِ منٛز؟ ییٚتہِ چھُنہٕ کانٛہہ تہِ کٕنٕک، پٔزۍ پٲٹھۍ۔ ییٚتہِ چھُنہٕ کانٛہہ کٕنٕک بیول، انجیٖر یا دٲن، کِہیٖنۍ تہِ چھُنہٕ۔ ژےٚ ترٛیش تہِ چھَنہٕ گنٛزرُن۔ پٔزۍ پٲٹھۍ۔ گنٛزرُن 21:4-5۔ پتہٕ کوٚر تِمو پہاڑس پٮ۪ٹھ کوٗچ تہٕ وۄزلہِ سمندر وتہِ کُن پٔکۍ زِ ادوم گژھِ مُلکہٕ نیٚبرۍ، تہٕ لوٗکن ہُنٛد من گوٚو وتہِ کِنۍ پریشان، لوٗکھ سپدے مایوس۔ پریشان، کینٛہہ چھَنہٕ پَے کتہِ یِیہِ بدلاو۔ امہِ باپتھ لٔگۍ لوٗکھ خۄدایس خلاف کتھ کرنہِ۔ تہٕ موسیٰ ہس ووٚنُکھ، "تۄہہِ کیٛازِ أنِو مصرٕ پٮ۪ٹھ جنگلس منٛز مرنہٕ باپتھ؟" امیُک مطلب گوٚو، سُہ ٲس خۄدکٔشی۔ سٲری لوٗکھ ٲسۍ مرنس مُتعلق کتھ کران۔ تہٕ برونٛہہ کُن وٕچھِو، ییٚتہِ نہ چھِ ژوٚٹ، نہ آب تہٕ نہ سانہِ زُوہُک یتھ شِکس جایہِ منٛز۔ ییٚلہِ یہِ مانا چھُ، یُس اَسہِ کرشمٲیی مانا آسمان پٮ۪ٹھ چھُ میلان، أسۍ چھِ کرشمہٕ سۭتۍ تھٔکۍمٕتۍ، أسۍ چھِ گژھِ کینٛہہ سیوٚد سیوٚد، بہٕ بنوو کینٛہہ۔ بہٕ ونو کینٛہہ، تۄہہِ کٔرِو نہٕ مےٚ پٮ۪ٹھ یقیٖن، مگر کرشمہٕ ہیٚکِوٕ نہٕ تۄہہِ خۄش تھٲوِتھ، کیٛازِکہِ تَمہِ باپتھ چھُنہٕ تۄہہِ کِہیٖنۍ پٮ۪وان کرُن۔ ییٚلہِ خۄداے کرشمہٕ چھُ کران، تَتھ منٛز چھُنہٕ اِنسان سُنٛد حصہٕ آسان، مگر تَتھ منٛز چھُ یقیٖنٕچ لگن آسان، شاید نہٕ، مگر یقیٖن تھٲیِو، یہِ چھُ پزر بایبلس منٛز تہِ تہٕ میون حالاتس منٛز تہِ زِ کرشمہٕ ہٮ۪کن نہٕ تۄہہِ خۄش تھٲوِتھ سٮ۪ٹھاہس کالس، سٮ۪ٹھاہس کالس تہٕ خۄش روزنہٕ باپتھ۔ کیٛاہ چھُ تۄہہِ کرُن؟ بہٕ وَنو تۄہہِ۔ خۄداے چھُ پاناوان تُہنٛد ژۄچہِ کھٮ۪نس ہوا زندگی پرٛٮ۪تھ طریٖقہٕ سۭتۍ، پٔزۍ پٲٹھۍ۔ تیٚلہِ ہیٚکِو تُہۍ خۄش روٗزِتھ کرشمہٕ سۭتۍ یا تَمہِ ورٲے تہِ۔ ییٚمہِ ہفتہٕ چھُ بڑنُک وق۔ کانٛہہ چھا ضروٗرت؟ صرف تۄہہِ نِش چھُنہٕ تَتھ کُن۔ مہ وٕچھِو یہِ تۄہہِ نِش چھُ، تُہۍ لِسٹ بنٲیِو تَمیُک۔ 1 کورنتھیو 2:9۔ یہِ لیٖکھِتھ چھُ، یِم کتھٕ أچھ وٕچھنہٕ تہٕ کنو بوزنہٕ تہٕ یہِ کتھٕ اِنسان سٕنٛدِس دِلس لٔجنہٕ، تِم چھِ یہِ خۄدایَن پننہِ لول برن والٮ۪ن باپتھ تیار کرِمٕژ۔ امیُک مطلب گوٚو، خۄدایَن یِم چیٖز تھٲومٕتۍ چھِ، أچھو وٕچھِتھ نہٕ تِم۔ یہِ سوٚمبرومُت چھُ، وٕچھِو سُہ، یُس محبت چھُ کران، تٔمۍ سُنٛد حُکم چھُ مانان۔ تہٕ یہِ تہِ چھُ وٕچھُن، یُس حلیٖمی سان زندگی منٛز گۄڈٕ پٮ۪ٹھ یِنہٕ والٮ۪ن فٲیدن مُتعلق سمجھدار چھُ۔ ؤلِو وٕچھو، خۄداے چھُنہٕ شرارت کرن والٮ۪ن دۄیہِ خٲر دِوان۔ خۄداے چھُنہٕ وورٕ وورٕ کرن وٲلِس، شکایت کرن وٲلِس دۄیہِ خٲر دِوان۔ خۄدایس نِش زیادٕ پرٛاونہٕ باپتھ کٔرِو تُہۍ شُکریہ، یہِ تۄہہِ نِش گۄڈَے چھُ، تَمہِ باپتھ کٔرِو خۄدایَس شُکریہ، یہِ تۄہہِ نِش چھُ۔ تُہُنٛد دِل گژھِ ہمیشہِ شُکران سۭتۍ بٔرِتھ آسُن۔ گَرَس منٛز ترٛٲیِو آویزان کینٛہہ وعدٕ، تُہۍ ہیٚکِو کٔرِتھ یقیٖن سان لڑٲے، جان لڑٲے، یہِ ضروٗری چھُ۔ تہٕ یہِ کَتھ تھٲیِو لۄکٹِس دٮ۪ماغَس منٛز زِ تُہۍ روٗزِو نہٕ ہاوی میٲنِس دٮ۪ماغَس پٮ۪ٹھ۔ آمیٖن۔ ٹھیٖک چھُ، أسۍ وٕچھو بایبل کِس أکِس اِنسان سٕنٛدۍ پٲٹھۍ، یُس اَتھ واضح کران چھُ۔ أسۍ سٲری وٕچھو وۄتپتی 13۔ بہٕ چھَس ٹھیٖک پکان، مےٚ چھِ اکھ کتھ واضح کرٕنۍ۔ پَے تھٲیِو، تۄہہِ چھُ بُنیاد ترٛاونٕچ ضروٗرت۔ تۄہہِ منٛز کۭتیاہ سمجھان زِ بہٕ چھَس صحیح مُدٕ سمجھاوان؟ ٹھیٖک چھُ، جان گوٚو۔ اصلی چھَس بہٕ بایبل کِس یتھ حصس سۭتۍ محبت کران۔ وۄتپتی 13، ابراہیم تہٕ لوٗط اوس پیترس تہٕ بابتھٕر۔ ابراہیم اوس اکھ پونٛسہٕ وول انسان، ییٚمِس سٮ۪ٹھاہ مویشی ٲسۍ۔ سُہ اوس مذہبی، کیازکہِ تسٕنٛز زندگی منٛز اوس خۄداے سُنٛد دۄیہِ خٲر، تہٕ تٔمۍ اوٚن پنُن بابتھٕر یِمن دۄیہِ خٲرن ہُنٛد حصہٕ دار بناونہٕ باپتھ پانس نِش۔ اکھ وق آو، دۄنوٕنی میوٗل دۄیہِ خٲر۔ یتھ زٔمیٖنس پٮ۪ٹھ تِم مویشی گاسہٕ ٲسۍ کھٮ۪وان، سُہ ٲس نہٕ سٮ۪ٹھاہ۔ ٲخٕر سپدیو مویشی گاسہٕ کھٮ۪ونس پٮ۪ٹھ دۄنوٕنی اکھ أکِس سۭتۍ لڑٲے، کیازکہِ جانور ٲسۍ زیادٕ، تتھ گاسہٕ اوس کم۔ ابراہیم اوس لڑاین ہُنٛد خطرٕ زانان۔ بہٕ ونو اکھ کتھ، تُہۍ ہیٚکِو نہٕ وعدٕ کِس زٔمیٖنس پٮ۪ٹھ زانٛہہ تہِ روٗزِتھ، یوٚدوَے تُہۍ لڑٲے ہٕنٛدِس خطرس سۭتۍ وٲقف ٲسِو نہٕ۔ بہٕ چھَس سنجیدٕ یتھ پٮ۪ٹھ۔ یوٚدوَے تۄہہِ میون چھُو نہٕ سمجھ یِوان تہٕ تُہۍ دِیِو سٲنِس سٹاپس زکوٰۃ تہٕ اتھ مُتعلق سامان نِیِو۔ ییٚتٮ۪تھ مِلژار چھُ، تتٮ۪تھ چھُ دۄیہِ خٲر۔ یوٚدوَے تُہۍ زٕ زٔنۍ اِکوٹہٕ سُہ منٛگن دُعا تہٕ تِمن میلہِ سُہ۔ مِلژار چھُ کھڑا کران۔ بہٕ ٲسٕس چرچس مُتعلق اکھ کِتاب پران۔ مےٚ گٔے چرچٕچ شروٗعات وٕچھِتھ حٲرٲنی۔ اصلی اوس اکھ لۄکُٹ دوٚر اِکوٹ، یِمن منٛز سیوٚد یقیٖن اوس، سمجھدٲری ٲسٕکھ تہٕ خۄدایس سۭتۍ ٲسٕکھ محبت کران ٲسۍ تِم پٔزۍ پٲٹھۍ۔ تہٕ کینٛہن ؤرین منٛز گٔے الگ الگ دٔرۍ تیار، یِم ونان ٲسۍ، "أسۍ چھِنہٕ یہِ مانان، أسۍ چھِنہٕ یہِ مانان، تہٕ تۄہہِ چھُ یہِ چھٮ۪نہٕ گژھِ پنُن گرس نِش تہٕ دفترس نِش دوٗر تھاوُن، کیازکہِ امہِ سۭتۍ چھِو تُہۍ کمزور سپدان، یہِ چھِ شیطان سٕنٛز چال۔" مےٚ چھُ پَے یہِ چھُ مُشکِل، مگر أسۍ ہٮ۪کو یہِ کٔرِتھ۔ تہٕ ابراہیم اوس زانان لڑایہِ ہُنٛد خطرٕ۔ أسۍ وٕچھو یِم ستھ آیت، وۄتپتی 13:7، ابراہیم تہٕ لوٗط سٕنٛدٮ۪ن چرواہن منٛز گٔے لڑٲے۔ تَمہِ ساتہٕ آیہِ تَتہِ کنعٲنی تہٕ پریزی زٲژ ہٕنٛدۍ کینٛہہ لوٗکھ۔ یُتُے یوت نہٕ، تِہنٛدٮ۪ن مویشن باپتھ تہٕ بیٚین زٲژن ہٕنٛدٮ۪ن مویشن باپتھ کھٮ۪ن خٲطرٕ۔ اَوٕ کِنۍ ووٚن ابراہیمن لوٗطس، "مےٚ کوٚر یہِ خۄش۔" میانہِ خیال چھُ سمجھدار انسان سُنٛد یُس برونٛہہ پٔکِتھ سکوٗن باپتھ چھُ کوٗشش کران۔ زانٛہہ تہِ، زانٛہہ تہِ مہ کٔرِو خراب ورتاو، یہِ تھٲیِو یاد۔ پتہٕ پیٚیہِ تۄہہِ پچھتاوُن، یہِ سٲری چھِ تُہنٛز سمجھدٲری ہاوان، ژےٚ تہٕ مےٚ منٛز۔ تہٕ میون تہٕ چون۔ چارواہن منٛز گژھِ نہٕ لڑٲے گژھٕنۍ۔ بہٕ چھُس عرض کران، أسۍ چھِ رشتہٕ دار۔ سورُے مُلک چھُنہ اَسہِ برونٛہہ کنہِ۔ بہٕ چھُسے عرض کران، أسۍ گژھو الگ، ژٕ گژھکھ دٔچھنہِ طرفہٕ تہٕ بہٕ گژھٕ کھوورِ طرفہٕ تہٕ یوٚدوَے ژٕ کھوورِ طرفہٕ گژھکھ، بہٕ گژھٕ دٔچھنہِ طرفہٕ۔ سُہ ہیٚکہِ ؤنِتھ، یہِ سورُے چھُ میون، یوٚدوَے دِمہٕ ہا نہٕ ژےٚ نِش۔ ژےٚ نِش آسہِ ہے نہٕ کِہیٖنۍ تہٕ گژھ ییٚمہِ طرفہٕ، یہِ چھُ جان حصہٕ چھُ یہِ۔ برونٛہہ کُن وٕچھِتھ یہِ کہٲنی چھِ بڑٕ دلچسپ۔ لوٗطن ژور پننہِ باپتھ جان ترٲیی ہٕنٛز زٔمیٖن۔ یہِ برداشت کرُن چھُ ذرا مُشکِل، نادان۔ بچہِ، میانہِ علاوٕ کُس دِیہِ ژےٚ یوٗتاہ؟ مگر مےٚ چھُ یقیٖن ژےٚ جان حصہٕ دِن تہٕ پانہٕ دوٚیمہِ طرفہٕ نیٖرِتھ کرٕ بہٕ واپس شروٗعات۔ بالکل نہٕ۔ ابراہیم اوس زانان۔ سُہ صرف کتھ یۄس بہٕ تۄہہِ ونو، تس ٲس زانکٲری یہِ سٲرٕے۔ لوٗکھ جنگلس منٛز بھٹکِتھ تہِ ہٮ۪کن نہٕ تہِ زٲنِتھ، تمہِ سۭتۍ پرواے چھُنہٕ۔ مےٚ کیٛاہ دیُت، یوٚدوَے تٔمۍ خۄداے سٕنٛدِ باپتھ، تسٕنٛدِ تعریٖفو باپتھ، سکوٗن باپتھ، لڑٲے مۄکلاونہٕ باپتھ دیُت تہٕ جلدی دی خۄداے تس تمہِ کھۄتہٕ زیادٕ دِیس۔ امہِ باپتھ چھَس بہٕ لوٗکن اکثر ونان، یوٚدوَے کانٛہہ یُس تُہنٛدِس چرچس منٛز کٲم چھُ کران تہٕ کرِ، پننہِ چرچہِ منٛز کڑِ 10 گرٕ تہٕ بیٚیہِ چرچٕچ شروٗعات کرِ تمہِ باپتھ مایِک تہٕ سٹیریو مٔلۍ ہٮ۪تھ دیُن جان پہم۔ ساؤنڈ سسٹم مٔلۍ ہیوٚن، تِمن دِیِو دۄیہِ خٲر۔ تہٕ دُعا کٔرِو تِمن باپتھ۔ ساروی کھۄتہٕ خراب کتھ چھِ تِمن سۭتۍ شرارت کرُن۔ پٔزۍ پٲٹھۍ چھُ بایبل ونان، زِٹھٮ۪ن ہُنٛد بوٗزِو۔ بہٕ چھَس وٕنیُک تام سٮ۪ٹھاہ زانان۔ وۄنۍ وٕچھِو آیت 14، آیت 14۔ وۄتپتی 13:14۔ ییٚلہِ لوٗط ابراہیمس نِش بیوٚن درٛاو تہٕ یہوہس ووٚن ابراہیمس، سُہ چھُ پننٮ۪ن مویشین سۭتۍ کھڑا زٔمیٖن درٛاے، وۄنۍ کیٛاہ پزِ مےٚ کرُن؟ تہٕ یہوہن ووٚن ابراہیمس، کلہٕ تُلِتھ وٕچھ، ییٚتہِ جایہِ پٮ۪ٹھ ژٕ کھڑا چھُکھ، تتی پٮ۪ٹھ شمال، جنوب، مشرق تہٕ مغربس کُن ترٛاو نظر۔ یہِ ژےٚ رارومُت چھُ، تتھ کُن مہ وٕچھ، ییٚتٮ۪تھ ژٕ کھڑا چھُکھ، تتھ کُن وٕچھ۔ تہٕ شمال، جنوب، مشرق تہٕ مغرب کُن ژۄپٲرۍ نظر ترٛاو، ییٖژاہ تہِ زٔمیٖن ژےٚ بوزنہٕ چھےٚ یِوان، بہٕ دِمے ژےٚ۔ یہِ چھُ تُہۍ وٕچھان، خۄداے ہیٚکہِ دِتھ تۄہہِ، یہِ بایبلس منٛز چھُ لیکھِتھ۔ پٔزۍ پٲٹھۍ چھُ لیکھِتھ۔ ییٚمہِ ہفتہٕ چھِ اَسہِ کینٛہہ کٲم کرٕنۍ۔ مےٚ چھُ باسان، تُہۍ لوٗکھ چھِو زَن خۄداے سٕنٛدِس دربارس منٛز مسیح یا تَمہِ میٛانہِ مطلب۔ خۄدا دی تۄہہِ یہِ، تُہۍ وٕچھِو۔ یہِ چھُ بایبلس منٛز یوٚدوَے۔ یوٚدوَے تُہۍ وۄتھان چھِو، یہِ سوٗنٛچِو زِ تۄہہِ راورووٕ سٮ۪ٹھاہ کینٛہہ، وۄنۍ چھُنہٕ کینٛہہ بچومُت، سورُے مۄکلیو سٮ۪ٹھاہ خراب سپُد۔ یِژھ واریاہ کتھٕ ترٛٲیِو پٔتمہِ کتھٕ تہٕ وٕچھِو شمال، جنوب، مشرق، مغربس کُن، تہٕ وۄنۍ چھُ تتہِ گژھُن۔ یہِ سورُے چھُ میون، پٔزۍ پٲٹھۍ چھُ یہِ سورُے چھُ میون۔ یہِ دِیہِ خۄداے تۄہہِ۔ یہِ چھُ میون۔ تۄہہِ ترٛوو وُنۍ پٔتمہِ وتہِ پٮ۪ٹھ وٕچھُن باپتھ من، یُتھ زن تۄہہِ بوٗزوٕ۔ سون من چھُ اسہِ ماضیَس منٛز تھاوُن یژھان، مستقبل کہِ کُنہِ جان وۄمیدی ورٲے، مگر پزر چھُ یہِ زِ اسہِ چھُ من کِس جنگ کِس مٲدانس پٮ۪ٹھ فتح پرٛٲومٕژ، تہٕ خۄدایَن یُس عظیٖم وعدٕ چھُ کوٚرمُت، سُہ چھُ پرٛومُت۔ چرچس منٛز جُڑِتھ مےٚ سۭتۍ چھِ نینسی اولکارن۔ خۄداے چھُ سٲنِس منس منٛز نویر ترٛاوان۔ او، تۄہہِ سۭتۍ ییٚتہِ آسُن چھُ مےٚ خۄش کران۔ ژٕ ٲسٕکھ سانٮ۪ن خدمت گارن سۭتۍ چپلس منٛز۔ امہِ سۭتۍ پیوٚو مےٚ یاد، اسہِ ووت 20 ؤری پٮ۪ٹھ أکِس أکِس سۭتۍ کٲم کران، کورٮ۪ن ہٕنٛدِ بے بُنیٲدی خٲطرٕ أسۍ اِکوٹہٕ چھِ کٲم کران۔ بِلکُل صحیح۔ تہٕ جویس، ژٕ چھکھ تمیُک اکھ خاص حصہٕ۔ پننہِ تعلیٖم دٔسۍ تہٕ خدمت دٔسۍ، مدتہٕ دٔسۍ، پرٛٮ۪تھ کانٛہہ جوان لڑکی یۄس دروازس اندر چھِ یِوان، تس باپتھ تۄہہِ سۭتۍ بٲگدٲری تُج سٲنۍ منسٹری تھوٚز، تہٕ دۄیہِ خٲر گژھِ ہمیشہٕ روزُن اسہِ پٮ۪ٹھ پٔزۍ پٲٹھۍ۔ مےٚ چھِ یہِ یژھان کہِ چٲنۍ دۄیہِ خٲر گژھِ ہمیشہٕ روزُن۔ اچھا، مےٚ وَن، کورِ کر چھِ یور یِوان؟ کِتھٮ۪ن حالاتن منٛز چھِ یِوان؟ کِژھن کورٮ۪ن پٮ۪ٹھ چھو تۄہہِ کٲم پٮ۪وان کرٕنۍ اتہِ پٔزۍ پٲٹھۍ؟ زیادٕ تر کورِ یِم یور یِوان چھِ، تِہُنٛد علاج چھُ پروگرام مُطٲبِق چلان۔ مثال پٲٹھۍ، یِژھ کورِ یِمن کھٮ۪نس مُتعلق مسلہٕ چھُ تہٕ تِمن چھُ یہِ علاج چلان آسان، تِم چھِ دوا دِتھ الگ یِوان کرنہٕ۔ تِم کورِ یِم غلط عادتن ہُنٛد مسلہٕ چھُ آسان، تِم تہِ چھِ علاج باپتھ یِوان۔ تِمن چھُ خاص طور یِوان وننہٕ، اکہِ لٹہِ ہُنٛد غلط عادت چھُ زندگی بھر عٲدی بناوان۔ اکہِ لٹہِ شراب چیوٚن چھُ شرٲبۍ بناوان۔ یِمن کورٮ۪ن کھٮ۪نُک سٮ۪ٹھاہ مسلہٕ چھُ آسان، تِمن چھُ یِوان وننہٕ، تُہۍ مٔرِو امہِ سۭتی۔ ییٚمہِ طریٖقہٕ چھِ لڑکی أسۍ نِش چھِ یِوان، تِم چھِ سٮ۪ٹھاہ غمگیٖن آسان۔ یِمن کورٮ۪ن ہُنٛد استحصال چھُ آسان سپُدمُت، سٮ۪ٹھاہ خراب حالتن منٛز درٛامژٕ، جسم فروشی منٛز درٛامژٕ جوان زنان تہِ۔ پٔتمیو پانٛژو ؤریو پٮ۪ٹھ چھِ أسۍ یِمن جوان زنانن تہِ رٹان، تہٕ یِتھ کٔنۍ طریٖقو چھِ أسۍ فون تہِ یِوان، تِمن ہُنٛد مدتٕچ ضروٗرت آسان۔ تِمن چھِ آسان بیٚیہِ زُو تہِ، تِمن چھِ آسان بڑٕ مسلہٕ پٔزۍ پٲٹھۍ۔ تہٕ تِہنٛدۍ حالات کِتھ چھِ آسان تَمہِ ساتہٕ؟ او، تِمن چھُ باسان أسۍ چھِنہٕ دوٚیمٮ۪ن لایق تہٕ پانس چھِ دُنیہٕچ گندگی سمجھان۔ کُنہِ قٕسمٕچ وۄمید نہٕ۔ نہ، تِمن چھِنہٕ کانٛہہ وۄمید بوزنہٕ یِوان۔ واریاہ کورِ چھِ خۄدکٔشی تام واتنس پٮ۪ٹھ آسان۔ تِم چھِ مرثی منٛز اکھ ٲخری وۄمید ہٮ۪تھ یِوان۔ یِمو منٛز چھُ واریاہو لیوٗکھمُت، یوٚدوَے ییٚتہِ کٲم سپدِ نہٕ، تہٕ أسۍ کرو خۄدکٔشی۔ اچھا۔ اچھا، ژےٚ چھے پَے مےٚ زون۔ تہٕ ہیوٚچھ کِتھ کٔنۍ پَزِ جان سونٛچُن، یہِ ہیٚچھنہٕ وِزِ پننٮ۪ن خیالن کِتھ پٲٹھۍ پَزِ قوبوٗ کرُن پننہِ صحتیابی وقتہٕ۔ یہِ چھُ اکھ بوٚڑ واریاہ قدم۔ مےٚ چھِ پَے زِ اکھ سٲنۍ کِتاب battle field of the mind تہٕ سۄ تہِ بیٚیہِ تِم چیٖز یُتھ استعمال کران اتھ جایہِ لڑکین مدتہٕ باپتھ۔ از ون ناظریٖنن، کیٛاہ پننہِ زندگی ہٕنٛدِ بدلاو باپتھ چھا نَوِ وتہِ مُتعلق سونٛچُن مُمکِن؟ ؤنِو، مسیحی زندگی پرٛٲوِتھ کیٛاہ چھُ تجرُبہٕ تۄہہِ بایبل مُطٲبِق کوٚرمُت؟ تُہۍ ہیٚکوا برداشت کرنہٕ پتہٕ نوٚو مسیحی زندگی پرٛٲوِتھ؟ آ، ضروٗر، بہٕ وَنو تۄہہِ، اگر یِژھ ہمت آسہِ ہے نہٕ زِ خۄداے سُنٛد پوٚز وعدٕ جوان لڑکین سۭتۍ بٲگرُن، تُہنٛز وٕچھمٕژ وَتھ بدلٕنۍ، تُہنٛز وٕنکیٚنٕچ پہچان بدلٕنۍ، تُہنٛز پہچان ہمیشہٕ بدلٕنۍ، خۄداے سٕنٛدِ وَتھ دٔسۍ پننِس منس نویر دیُن، خۄداے یُتھ تۄہہِ وٕچھِو چھُ یژھان تمہِ طریٖقہٕ پنُن پان بدلُن۔ تٔمۍ یِم جوان زنانہٕ یۄس زندگی گُزاران آسہِ، یِمن اوس نہٕ خیال تہٕ یِمن کتھن ہُنٛد، تِمن اوس یہِ وننُک ضروٗرت، تۄہہِ چھُنہٕ ہنا الگ طریٖقہٕ سونٛچنُک ضروٗرت۔ یہِ کٲنٛسہِ تہِ تۄہہِ سۭتۍ کوٚر جسم فروشی ہٕنٛدِس باپارس منٛز، توتہِ چھِو تُہۍ خۄداے سٕنٛزِ نظرِ منٛز انہر شے۔ تِمو لوٗکو چھُ صرف تۄہہِ بدکار طریٖقہٕ وٕچھمُت، مگر پتہٕ ییٚلہِ أسۍ تِمن battle field of the mind صرف کِتابی یوت دٔسۍ نہٕ، بیٚیہِ تہِ تُہنٛزن تعلیٖمن، یِم DVD اَسہِ نِش چھِ، کورٮ۪ن چھِ پوٗرٕ تعلیٖم ہیٚچھناوان، پتہٕ چھِ تِمن سۭتۍ بحث کران، تِمن سۭتۍ دُعا کران تہٕ تِمن وعدٕ ہیٚچھناوان۔ پتہٕ چھِ أسۍ تِمن ہیٚچھناوان صرف سونٛچنُے یوت نہٕ، بلکہِ اَپزِس برٛونٛہہ کُن خۄداے سُنٛد پوٚز وعدٕ لگاوُن، اَپُز ترٛاوُن تہٕ خۄداے سُنٛد پوٚز وعدٕ بولُن ہیٚچھناوان ہمیشہٕ، یُتھ زن تِم بدلِتھ ہٮ۪کن۔ أسۍ چھِ تِمن ہیٚچھناوان، ؤنِو۔ آ، پٔزۍ پٲٹھۍ۔ یہِ چھُ زیادٕ ضروٗری۔ بہٕ چھَس ہمیشہٕ وَنان، ییٚلہِ تُہۍ بولان چھِو، لفظ چھِ ٲسہٕ منٛز نیران، بُتھِس أنٛدۍ پٔکۍ نژان، تُہنٛدِ کنہٕ کہِ ذٔریعہٕ تُہنٛدِس روحس منٛز اژان۔ اَوٕ کِنۍ چھُ منُک نویر کرنس منٛز ٲسہٕ سۭتۍ خۄداے سُنٛد وعدُک پرُن مددگار آسان۔ تہٕ ییٚلہِ أسۍ منس چھِ خۄداے سٕنٛدِ وعدٕ ذٔریعہٕ بدلان، سٲنۍ حالت چھِ پٔزۍ پٲٹھۍ ہمیشہٕ بدلان، اگر أسۍ خۄداے سُنٛد ناو ہٮ۪مو۔ صحیح ووٚنوٕ، تۄہہِ چھا پَے، یِمن کورٮ۪ن چھُ خراب باسان، تِمن چھِ شرم یِوان، تِم چھِ پتھر پیٚمژٕ محسوٗس کران۔ آ، تُہۍ ہیٚکِو وٕچھِتھ، تِمن چھُ باسان، یوحنا 1:19 چھُ وَنان زِ یوٚدوَے أسۍ پننٮ۪ن گُناہ مانو، خۄدا چھُ صرف تِمن معاف یوت کران، بلکہِ شوٚد تہِ کران۔ ییٚلہِ سُہ اَسہِ کُن وٕچھان چھُ، تٔمِس چھِ أسۍ شوٚد پاک صاف نظرِ گژھان۔ کُنہِ ساتہٕ چھِ کھٮ۪نُک مسلہٕ واجٮ۪ن لڑکی 13-14 ؤرِش آسان تہٕ تس چھِ واریاہ مسلہٕ آسان۔ سۄ چھِ انہٲرِش تہِ آسان۔ واریاہ لٹہِ چھِ أسۍ تس کورِ ونان، "کینٛہہ پرواے چھُنہٕ، اگر ژٕ طوٲیف ٲسٕکھ، واریاہن لوٗکن سۭتۍ اوسُے ژےٚ غلط رشتہٕ، پرواے چھُنہٕ۔ عیسیٰ سُنٛد خوٗن چھُ یوٗتاہ طاقتور زِ ییٚلہِ تُہۍ پننہِ گۄناہ مٲنِو، سُہ کرنٲوِ تۄہہِ معاف، یوٚتُے بلکہِ شوٚد تہِ کروٕ، تاکہِ ییٚلہِ تُہۍ ٲسِو کُنہِ وٕچھنہٕ تٔمِس، یِمو أسۍ شوٚد پاک صاف نظر گژھو، ییٚمِس 13 ؤرشہِ کورِ ہِوۍ۔" پٔزۍ پٲٹھۍ أسۍ چھِ تِمن ونان، ییٚمِس 13 ؤرشہِ کورِ ہِش یِیِو تُہۍ پاک تہٕ شوٚد بوزنہٕ۔ نینسی، ژٕ چھکھ زانان، بہٕ ٲسٕس ییٚتٮ۪تھ بِہِتھ سونٛچان تِمن مۄلہٕ والٮ۪ن لوٗکن مُتعلق، یِم وٕنکٮ۪س ٹی وی دٔسۍ چھِ وٕچھان۔ تۄہہِ منٛز چھِ واریاہن لوٗکن ہٕنٛز زندگی جُڑِتھ۔ تُہۍ چھِو خطرناک تکلیٖفو منٛز گُزرِتھ خۄداے سٕنٛدِ طاقتُک تجرُبہٕ کوٚرمُت زندگی منٛز۔ مگر کینٛہہ لوٗکھ چھِ، یِم تۄہہِ وٕچھان چھوکھ، تِم چھِ سونٛچان، کیٛاہ یہِ ہیٚکیٛاہ سپدِتھ؟ کیٛاہ میٛانہِ زندگی ہیٚکیٛاہ بدلِتھ؟ تہٕ سانہِ خٲطرٕ چھُ یہِ اہم زِ تُہۍ کٔرِو محسوٗس زِ خۄداے سُنٛد وعدٕ چھُ پرٛٮ۪تھ أکِس باپتھ۔ کانٛہہ تہِ ٲسۍتن، یُتُے یوت نہٕ، وعدٕ چھُ یُس تس مُطٲبِق پٔکِتھ وعدٕ پانناوِ۔ مےٚ چھُ یقیٖن، ییٚلہِ لڑکی یتھ گرس منٛز چھِ یِوان، سۄ چھِ واریاہو حالاتو منٛز گُزرِتھ یِوان۔ تٔمِس چھُ زندگی منٛز واریاہن جاین تھوٚد وۄتھُن آسان، واریاہ جذبات چھِ آسان، سونٛچ چھِ آسان، سونٛچُن چھُ پٮ۪وان، خوف چھُ آسان، واریاہ کینٛہہ۔ مےٚ چھُ یقیٖن، تِمو منٛز کوٚر واریاہو پروگرامو مُطٲبِق پٔکِتھ پنُن پان کھڑا۔ مگر کینٛہہ چھِ تِژھ تہِ آسان، کینٛہہ ییٚتہِ تہٕ کینٛہہ تَتہِ چھِنہٕ پروگرام پوٗرٕ چھِنہٕ ہٮ۪کان کٔرِتھ، صرف اَمہِ باپتھ تِم چھِنہٕ یَژھان مُشکِل کٲم کَرنہِ۔ یہِ سورُے چھُنہٕ یوٗت آسان باسان، کیٛازِکہِ تِم چھِنہٕ یَژھان کَرُن یہِ، تِمَن چھُ باسان یہِ چھُ مُشکِل۔ نہ، بِلکُل۔ بِہِتھ بولُن چھُ سہل، پنُن من کٔرِو صحیح، مگر یہِ پروگرام چھُ یہِ چھُ دۄدٕشُک پروگرام۔ مےٚ کوٚر خۄش، ییٚلہِ أکِس جوان بیٚنہِ مےٚ ووٚن، مےٚ آو سمجھ، ییٚلہِ مےٚ فِکری توٚر اَپزِس برونٛہہ کنہِ یہِ پزر بدلاوان، تہٕ تٔمۍ ووٚن، تٔمۍ کٔر کوٗشِش۔ اَمہِ باپتھ اوس مےٚ پانس منٛز ڈسپلن ضروٗری اَنُن۔ مےٚ چھُ مقصد باپتھ کٲم کرٕنۍ، تہٕ تِہُنٛد وَنُن اوس، سۄ روزِ ہمیشہِ خۄداے سٕنٛدِ پزِ وعدس بولان۔ تٔمۍ ووٚن، مےٚ وُچھ اکھ خوٗبصوٗرت باغ، یتھ منٛز سٲرسٕے گاسہٕ اوس بوزنہٕ یِوان۔ اَمہِ باپتھ وۄو سۄ تَتہِ خۄداے سٕنٛدِ وعدُک پزر تہٕ گاسہٕ ژھٕنِن نٮ۪بر کٔڑِتھ۔ سۄ وٲوِ خۄداے سٕنٛدِ وعدُک پزر تہٕ گاسہٕ ژھٕنہِ کٔڑِتھ۔ تہٕ تٔمۍ سٕنٛدِ مُطٲبِق یہِ گاسہٕ جلدی کٔڑِتھ ژھٕننہٕ تہٕ تَتہِ یِن گُلٲبۍ پوش تہٕ بیٚیہِ تہِ خوٗبصوٗرت پوش وَونہٕ۔ یِتھ کٔنۍ بَنے سُہ خوٗبصوٗرت تہٕ تجرُبہٕ باپتھ ٲسۍ سُہ سۄندر۔ یُس سکوٗن سانہِ سونٛچہِ اپور چھُ، سُہ آسہِ تٔتی۔ وۄنۍ کَرٕ بہٕ پننہِ بچیمژِ زندگی منٛز یی گاسہٕ ژھٕنہٕ ہمیشہِ کٔڑِتھ، تاکہِ سُہ کَرِ نہٕ میانہِ خوٗبصوٗرت باغس قبضہٕ۔ تہٕ سۄ لڑکی چھِ خۄداے سٕنٛز خدمت منٛز کٲفی کٲم کران تہٕ دृڑھتایہِ سان چھِ بڑان، کیازِکہِ تٔمۍ ژور دۄہدِشُک ڈسپلن۔ اَسہِ چھُنہٕ مانُن پٮ۪وان۔ جویس، ژٕ تہٕ بہٕ تہِ چھِ خۄداے سٕنٛز خدمتہِ منٛز، مگر أسۍ تہِ چھُ یہِ سورُے پٮ۪وان کرُن۔ آ، یہِ چھُ پزر۔ آز صُبحس گُزروو مےٚ وق وعدس پرنس منٛز، یوٚت یِنہٕ وقتہٕ تہِ ڈرایو نہ کرنہٕ وجہ کِنۍ تہِ ہیوٚک مےٚ تعلیٖم کٔرِتھ۔ مُقدس کِتاب پوٗرٕ نہ پرنہٕ کِنۍ ٲسٕس بہٕ صُبح پٮ۪ٹھ کینٛہہ پران۔ وعدس پٮ۪ٹھ سونٛچُن چھُ ضروٗری، یہِ ٲسٕس بہٕ گۄڈٕ تہِ کران۔ افسسیو 4:22-24 چھُ ونان، پنُن پرون انسان ترٲوِن، نویر نہٕ کوٚرمُت پرٛانہِ ترٛٲوِو، یُس تُہُنٛد پرون مِزاج چھُ ہاوان، یُس برٛمراوَن واجٮ۪ن خٲہِشن سۭتۍ تباہ چھُ گژھان۔ پننِس من کِس روحٲنی مِزازس منٛز بٔنِو نٔوۍ تہٕ نوٚو مِزاز ژھٕنِو۔ نینسی، ژےٚ سۭتۍ روزُن چھُ ہمیشہِ جان آسان۔ سانٮ۪ن ناظریٖنن باپتھ چھِ حوصلہٕ دِنہٕ واجٮ۪ن خبر، تہٕ مےٚ چھُ یقیٖن ژےٚ تہِ سپدی حٲرٲنی۔ أسۍ چھِ بیٹل فیلڈ آف the ماینڈٕچ اکھ ہارڈ بیک ایڈیشن کڑن وٲلۍ۔ اصلی اوس یہِ پیپر بیک منٛز کوٚڑمُت اسہِ۔ وُنیُک تام بِکے یِم 30 لچھِ کِتابہٕ۔ شاید 20 پٮ۪ٹھٕ 30 لچھن کِتابن آیہِ بیٚین زبانن منٛز تہِ کڑنہٕ۔ جیلس منٛز تہِ آیہِ، ڈیولپنگ مُلکن منٛز تہِ، تہٕ لوٗکن تہِ تعدادس منٛز یِم کِتابہٕ ہیٚچھناونہٕ زِ تُہۍ ہیٚکِو مسیحس منٛز نٔو پہچان بنٲوِتھ، مگر تِمن چھُ تتھ من کِس نوِرس موقعہٕ دیُن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔